پتہٕ چھُکھ نہٕ ونٲنی۔ مےٚ چھُ قسم عظمت وٲلِس صاحب زادس۔ علماء کوٚر تشریح امیُک ترجمہٕ چھُ، مےٚ چھُ قسم حضرت ابراہیم سُنٛد۔ کُس ہاوان قسم؟ حضرت ابراہیم سُنٛد۔ مےٚ چھُ قسم حضرت اسماعیل سُنٛد۔ مگر جمہوٗر علماءن چھُ یہِ فٲصلہٕ، یہِ تشریح، مےٚ چھُ قسم حضرت ابراہیم سُنٛد۔ مےٚ چھُ قسم أمِس حضرت محمد مصطفیٰ، یُس اولاد چھُ حضرت، نوٗرِ نظر چھُ حضرت ابراہیم سُنٛد۔ مےٚ چھُ قسم حضرت ابراہیم سُنٛد، مےٚ چھُ قسم حضرت محمد مصطفیٰ سُنٛد۔ کیٛاہ چھے ژےٚ پتہ ییٚمِس قسم آسہِ؟ أکِس جایہِ چھِ وَنان قومِ لوٗط، وۄنۍ کَرٕ ہا بہٕ کَتھ بنٛد۔ قومِ لوٗطَس وَنان چھِنہ، تِم ٲسۍ کَران فعلِ بد، تِم ٲسۍ کَران تِم کٲم، تَتِکۍ لٔڑکہٕ، سۄ کٲم ٲسۍ تِم کَران، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہَن مستوٗرات چھِ پٲدٕ کَرِمٕژ۔ تہٕ اللہ تعالیٰ سُہ واقعہ بیان کَران۔